فِکر، سونچ، سُہ سمجھ پوٗرٕ صحیح۔ عرف کہِ عنوان دپو ہسا، یہِ ہسا چھُ سمجھن وول، یہِ ہسا چھُ سونچن وول، یعنی یہِ ہسا چھُ بالغ، یہِ ہسا چھُ عاقل۔ وَأَوْفُوا بِالْعَهْدِ إِنَّ الْعَهْدَ كَانَ مَسْئُولًا۔ یُس عہد أمِس چھُ آسان، یُس عہد أمِس چھُ آسان، سُہ عہد چھُ أمِس آسان پوٗرٕ کَرُن۔ إِنَّ الْعَهْدَ كَانَ مَسْئُولًا۔ پرٛٮ۪تھ کٲنٛسہِ عہد یُس چھُ آسان، پرٛٮ۪تھ کانٛہہ چھُ پننہِ پننہِ اعتبار آسان سوال دہ، یعنی سوال پُرسِش چھِ آسان پرٛٮ۪تھ کٲنٛسہِ۔ پرٛٮ۪تھ کٲنٛسہِ چھِ پنٕنۍ پنٕنۍ مسؤولیت۔ ییٚمِس یۄس مسؤولیت آسہِ آمٕژ دِنہٕ، یتیٖم اگر کانٛہہ آسہِ، أمِس یتیٖمس یُس اَتہِ زیُٹھ آسہِ یا اقربیٖنو منٛزٕ، زِٹھیو منٛزٕ، یہِ چھُ یا رِشتس منٛز یُس أمِس اقرب آسہِ، نزدیٖک آسہِ، سُہ ہیٚکہِ أمۍ سٕنٛدِس اَتھ مالس ولی بٔنِتھ۔ کیٛاہ ہیٚکہِ؟ ولی بٔنِتھ۔ مگر سُہ ولی تہِ کیٛاہ گژھِ آسُن؟ سُہ گژھِ آسُن نیک، سُہ گژھِ آسُن عادل۔ ولی تہِ گژھِ آسُن عادل۔ نہ کہِ یہِ وُنہِ آسہِ أمِس مٲلِس شاہ کھسٲنی، وُنہِ آسہِ أمِس مٲلِس شاہ کھسٲنی، ہُہ آسہِ یپٲرۍ گٔنٛزراوان، أمِس زٔمیٖن کوٗتاہ چھِ، کۭتیاہ پونٛسہٕ دِمس تہٕ پتہٕ کِتھ پٲٹھۍ ہٮ۪مس دستخط، کۭتیاہ باغ چھِس۔ مثال، أمِس آسہِ یپٲرۍ ذہنس منٛز پیوٚمُت کہِ یہِ باغ کِتھ پٲٹھۍ کرٕ بہٕ ہڑپ، کِتھ پٲٹھۍ کرٕ بہٕ أمِس پٮ۪ٹھ یہِ پونٛسہٕ خرٕچ، کِتھ پٲٹھۍ ہٮ۪مہٕ بہٕ أمِس پتہٕ دستخط۔ پتہٕ چھُم بازرس منٛز ترٛاوُن، وٕچھ سا، ییٚمِس لٲگۍ مےٚ ییٖتۍ پونٛسہٕ عمداً، عمداً۔ اَتہِ اوس وعدٕ۔ نہ، بلکہِ اَتھ منٛز چھِ ذِمہٕ دٲری، اَتھ منٛز چھِ مسؤولیت پرٛٮ۪تھ کٲنٛسہِ آسان، چاہے گامَس منٛز زیُٹھ آسہِ، بُزرگ آسہِ، کانٛہہ تہِ، اگر تٔمِس باسیو، نہ، یہِ نہ شوٗبہِ نہٕ أمۍ سٕنٛدِ اَتھ مسؤولیتَس پٮ۪ٹھ، نہ دِیہِ نہٕ انجام دِتھ کینٛہہ، تٔمِس پٮ۪ٹھ چھِ آسان یورٕ احتجاج کَرُن۔ یارا خبردار، ژٕ کِتھ پٲٹھۍ لَگہِ أکِس گامَس منٛز اکھ شخص اوس، نزدیٖک اوسُس زٔمیٖن أمِس، یِمن یتیٖمن ہُنٛد۔ پتہٕ کِتھ پٲٹھۍ سُہ باغ بیٛاکھ آسہِ ہا، تٔمِس دُشمنی آسہِ ہا یا کیٛاہ آسہِ ہا، مگر اَتٮ۪تھ کٔرٕن کَتھ حقٕچ۔ کیٛازِ تٔمِس آو موقعہٕ۔ أمۍ تُج تہٕ اَتہِ اوس وَنان، دوٚپُن، "دِ سا یہِ پٔنیٛان، یوٗرۍ بہٕ دِمَے یِم پونٛسہٕ تہٕ ژٕ والوکھ نَکھٕ، اَمہِ پَتہٕ چھِ بیٚیہِ یتیٖم زٕ۔ ژٕ والوکھ نَکھٕ، کٕنَن تہِ مگر مےٚ۔" ییٚلہِ بیٚیہِ بوٗز، دوٚپنَس، "کِتھ پٲٹھۍ؟ ژےٚ ہیٚکَکھ نہٕ مالہِ یتیٖمَس اَتھ بَب بٔنِتھ کینٛہہ۔" گژھِ کینٛہہ۔ گوٚو اَمہِ عنوانہٕ، یعنی لالچ گژھِ نہٕ آسٕنۍ کینٛہہ، بلکہِ برضایہِ خۄدا، یہِ قرآن اَسہِ وَنان چھِ، قرآن کہِ عنوانہٕ، احادیث کہِ عنوانہٕ پَزِ اَسہِ یِتھٮ۪ن ہِوٮ۪ن معاملن منٛز، یِتھٮ۪ن ہِوٮ۪ن معاملن منٛز خۄداے تہٕ خۄداے سُنٛد رسوٗل تہٕ ائمہ معصومیٖن علیہ السلام مدِ نظر تھٲوِتھ فٲصلہٕ نیُن۔ علی محمد و آل محمد صلوات۔ قال علی علیہ السلام، من افضل البر بر الایتام۔ مولائے کائنات امیر المومنین حضرت ابی طالب علیہ السلام ارشاد فرماوان کہِ تمام نیکیو ہٕنٛدِ کھۄتہٕ افضل نیکی ہسا چھِ کیٛاہ؟ یتیٖمس سۭتۍ نیکی کرٕنۍ۔ تمام نیکیو ہٕنٛدِ کھۄتہٕ افضل نیکی کیٛاہ چھِ؟ یتیٖمس سۭتۍ نیکی کرٕنۍ، یتیٖمس پٮ۪ٹھ رحم کرُن، یتیٖمس پٮ۪ٹھ رحم کرُن۔ اللہ، اللہ، مولائے کائنات امیر المومنین حضرت ابی طالب علیہ السلام فرمان، اللہ، اللہ فی الایتام فلا تغروا افواہہم ولا یضیعوا بحسراتکم۔ خبردار، اللہ اکبر، خبردار۔ کھوٗژِو خداوندِ عالمس، پاک پروردگار عالمینس کھوٗژِو۔ تۄہہِ باسِوٕ کہِ مےٚ ہسا کوٚر یتیٖمس مال، یُس أمِس زِراعت جایداد چھِ یا مال چھِ یا کانٛہہ چیٖز چھِ، یہِ گوٚو مےٚ کور کُنہِ رنٛگہٕ، مےٚ چھُنہٕ وٕچھان کٕہٕنۍ۔ حق ہمسایہِ وٕچھان یِم کم گٔے، بہٕ چھُس مٲلِک۔ چھا کِنہٕ کینٛہہ اَمہِ علاوٕ تہِ چھُ آسان؟ حق ہمسایہِ کم گٔے، بہٕ چھُس رِشتَس تھاوان، بہٕ چھُس حِصہٕ گرِ، بہٕ چھُس حق تھاوان۔ چھا اَمہِ علاوٕ؟ مولای کائنات فرمان خبردار، خداے تہٕ رسول تہٕ ائمہ معصومین علیہ السلام ٲسۍزیو شٲہِد تہٕ نٲظِر تھاوان۔ یتیٖمن ہُنٛد حق ٲسۍزیو نہٕ ضایع کران کینٛہہ۔ ییٚمِس یتیٖم سُنٛد تہِ حق آسہِ، تتھ حقس گژھِ یورٕ سپورٹ کرُن۔ تٔمۍ سٕنٛدِ خٲطرٕ گژھِ آواز تُلٕنۍ، کیٛازِ سُہ چھُ نابالغ آسان، سُہ چھُ یتیٖم آسان، أمِس چھُ سرٕ پٮ۪ٹھٕ مٲلۍ سُنٛد سایہِ آسان گوٚم ووٚتھمُت، أمِس چھُنہٕ سونٛچ سمجھ آسان، أمِس پٮ۪ٹھ گژھِ رحم کرُن۔ نہج البلاغس منٛز مولای کائنات امیر المومنین علی ابن ابی طالب علیہ السلام فرماوان، خبردار، یا تہِ کٲنٛسہِ انسانن وُچھ کٲنٛسہِ یتیٖم سُنٛد مال پامال گژھان، کٲنٛسہِ یتیٖم سُنٛد حق پامال گژھان، أمِس آسہِ پگاہ پرسش، أمِس آسہِ پگاہ سوال کہِ ژےٚ کیٛازِ تُجِتھ نہٕ اَتھ خلاف آواز؟ مولای کائنات فرماوان، جناب زہرا سلام اللہ علیہا ارشاد فرماوان، فرض اللہ مجانبة أكل أموال اليتامى إضاعة من الظلم۔ خداوند عالم، یِتھ کٔنۍ خداوند عالم چھُ قرآن مجیدس منٛز فرماوان، مالِ یتیٖم، یتیٖم سُنٛد مال گژھِ نہٕ کھیوٚن، جناب زہرا سلام اللہ علیہا فرماوان، بلکہِ یتیٖم سٕنٛدِس مالس چھُو تۄہہِ حفاظت کرٕنۍ، تۄہہِ چھو ذمہ دٲری، تۄہہِ چھو حق بنان۔ ییٚمہِ ساتہٕ یتیٖم سُنٛد مال آسہِ، حق آسہِ، تۄہہِ پٮ۪ٹھ چھِ ذمہ دٲری۔ جناب زہرا سلام اللہ علیہا چھِ وَنان، تۄہہِ پٮ۪ٹھ چھو ذمہ دٲری تَتھ حقس کَرٕنۍ رٲچھ، تَتھ کَرٕنۍ حفاظت۔ حقس، ہمسایس، رشتہٕ دارس، تَتھ حفاظت کَرٕنۍ۔ مولای کائنات امیر المومنین علی ابن ابی طالب علیہ السلام فرماوان، فرمان، حمولة أرملة واليتيم۔ مولای کائنات امیر المومنین علی ابن ابی طالب علیہ السلام فرمان، ارحموا الأرملة واليتيم۔ خبردار، یِم تہِ یتیٖم آسنو آسان، یِمن پٮ۪ٹھ ٲسۍزیو رحم کران۔ بیٚیہِ یِم بیوہ آسن گژھان، یِمن ہٕنٛدٮ۪ن سرن پٮ۪ٹھ شوہر سُنٛد سایہِ آسہِ وۄتھان۔ چھا سا کینٛہہ؟ یِمن ہُنٛد یہِ سایہِ آسہِ وۄتھان، تِمن مستوٗراتن پٮ۪ٹھ تہِ ٲسۍزیو رحم کران، تِمن پٮ۪ٹھ گژھِ نظرِ ثانی کرٕنۍ، بیوہن پٮ۪ٹھ۔ اکثر چھِ لبنہٕ یِوان یہِ بیوہ، یہِ موج، یہِ کِتھ پٲٹھۍ چھِ پنُن، یعنی زندگی، پنُن رات دۄہ، پنُن ہر کانٛہہ رُم رُم چھِ أمِس اولادس پٮ۪ٹھ صرف کران۔ تِم تہِ چھِ مےٚ نِش اولاد گُزریمٕتۍ أچھن برونٛہہ کنہِ، یِمو موج بُزرگی ہٕنٛدِس عالمس منٛز وٲژ، یعنی بُزرگ ٲس وۄنۍ۔ نکھٕ وٲلِن، ڈکھہٕ وٲلِن، بالغس تام پنٕنۍ قربٲنی دِژٕن۔ تِتھٮ۪ن ایامن منٛز، آز نہٕ کینٛہہ، آز چھِ سہل۔ برٛونٛہمہِ ایام کھۄتہٕ یُس وٕنکٮ۪ن 50 وُہُر آسہِ، گوٚو 50 وُہُر برٛونٛہہ کۭژاہ قربٲنی آسہِ تٔمۍ دِژمٕژ یِمن بچن پٮ۪ٹھ۔ یِہوٚے اولاد ووٚتھ پتہٕ، دوٚپُن، أمِس چھُنہٕ ییٚتہِ حق روزنُک کِہیٖنۍ۔ کٔمِس وَنان؟ پننہِ ماجہِ۔ دَپان، أمِس چھُنہٕ کٕہٕنۍ حق، أمِس چھُنہٕ شریعت، یہِ گٔژھِنۍ سا پَنُن گَرٕ۔ أمۍ ماجہِ اوس آسان پَنُن، ییٚمِس حِصہٕ اوس آسان آمُت، ییٚمِس حق اوس آسان آمُت اَتہِ پننہِ گَرِ، أمۍ اوس سُہ تہِ یِموٕے بَچَن پٮ۪ٹھ صرف کوٚرمُت۔ تو پَتہٕ تہِ ووٚننَس کہِ ژےٚ چھُے نہٕ ییٚتہِ کٕہٕنۍ حق روزُن۔ یِم تہِ گٔے اولاد۔ یِم تہِ گٔے۔ یِتھۍ افراد کیٛاہ کرن بیوہن پٮ۪ٹھ رحم؟ یِتھۍ افراد کیٛاہ کرن یتیٖمن پٮ۪ٹھ رحم؟ یِم نہٕ پننہِ ماجہِ پٮ۪ٹھ رحم کرن، یِم نہٕ پننہِ ماجہِ پٮ۪ٹھ رحم کرن۔ سۄے موج ٲس أچھ ترٛاوان تِتھ کٔنۍ، یِتھ کٔنۍ روٗد چھُ، یعنی بارِش، زوردار بارِش یِتھ پٲٹھۍ وَسان چھِ، یِتھَے پٲٹھۍ لٔج تٔمِس أچھ دَدراے۔ یاد آسٮ۪س نا پیٚمٕژ سۄ سختی، ییٚمہِ ساتہٕ لۄکٕٹۍ ٲسۍ، معصوٗم ٲسۍ، أمِس ماجہِ آسان نا پیٚمٕتۍ یاد، یِم یتیٖم کِتھ پٲٹھۍ رٔچھۍ مےٚ، یِمن یتیٖمن پٮ۪ٹھ کِژھ قۄربٲنی دِژ مےٚ۔ یعنی محمد و آلِ محمد صلی اللہ۔ توے فرمان مولای کائنات امیر المومنین علی ابن ابی طالب علیہ السلام، ارحموا الارملہ والیتیم، خبردار، تہٕ یِمن یتیٖمن تہٕ بیوان پٮ۪ٹھ ٲسۍزیو رحم کران۔ امام جعفر صادق علیہ السلام ارشاد فرماوان، حدیث بآواز بلند صلوات۔ امام جعفر صادق علیہ السلام ارشاد فرماوان، فرماوان، یُس تہِ یتیٖم آسہِ، أمِس ٲسۍزیو حفاظت کران، أمِس ٲسۍزیو حفاظت کران۔ حق تعالیٰ چھُ تۄہہِ ونان، یُس تہِ مالِ یتیٖمس حفاظت کرِ، یُس تہِ یتیٖمس کُنہِ قٕسمہٕ سایہِ کرِ، یُس تہِ یتیٖمس پٮ۪ٹھ رحم کرِ، مولا فرماوان، خداوندِ عالم ہسا چھُ تُہنٛدِس مالس امہِ بدلہٕ ضامن بنان۔ سُہ ہسا کرِ تُہنٛدِس مالس کیٛاہ؟ حفاظت۔ سُہ ہسا کرِ تُہنٛدِس مالس کیٛاہ؟ سُہ تھایہِ پننِس سایس تل تُہُنٛد مال۔ اگر ژٕ یتیٖم سُنٛد مالس ژٕ حفاظت کرکھ، چٲنِس مالس کرِ خدا حفاظت۔ امام جعفر صادق علیہ السلام فرمان، خدا چھُ ضامن، خدا چھُ ضمانت دِوان تۄہہِ۔ ضمانت چھُ دِوان خداوندِ عالم۔ جناب مولای کائنات امیر المومنین علی ابن ابی طالب علیہ السلام فرماوان کہ یتیٖم، یتیٖمس پٮ۪ٹھ ٲسۍزیو رحم کران۔ عیٖد چھِ آسان، جناب رسول خدا صلی اللہ علیہ وآلہ وسلم چھِ نمازِ نیران، عیٖد پتہٕ یا عیٖد دۄہ، یہِ چھِ رٮ۪وایت کہِ نمازِ چھِ نیران، اَتہِ چھِ وٕچھان أکِس بچس أکِس سایڈس ودان، لۄکٹِس معصوٗمس چھِ وٕچھان ودان۔ تمام بچے ٲسۍ گِنٛدان، مگر یہِ اوس ودان۔ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم ووٚن أمِس، یہِ گوٚو أمِس بچس نزدیٖک، دوٚپنس، "گوٚبرا، ژٕ کیٛازِ زار زار ودان؟ تمام بچے ٲسۍ گِنٛدان، ژٕ کیٛازِ لوگُکھ زار زار ودان؟" یہِ بچہٕ ووٚتھُس، دوٚپنس، "میون باب اوس، سُہ گوٚو ٲخری نبی چھِ تٔمۍ سٕنٛدِس أکِس جنگس منٛز گوٚو سُہ شہیٖد۔ یۄس ہسا مےٚ موج ٲس، تٔمۍ ماجہِ ہسا کوٚر بدل شوہر۔ بدل شوہر کٔرِتھ ہسا ترٛووہس بہٕ پتہٕ پڑکھ، تِم ژٔلۍ، تِم درٛاے، مگر بہٕ ترٛووہس ییٚتی۔ وۄنۍ چھُس بہٕ تَوَے وَدان، بہٕ چھُس دَپان، بہٕ گژھٕ تہٕ گژھٕ کوٚت؟" جناب رسول خدا صلی اللہ علیہ وآلہ وسلم روٚٹ یہِ یتیٖم کھۄنہِ منٛز، اَتھٕ پھِرنوونَس سرس پٮ۪ٹھ، دوٚپنَس، "چون باب چھُس بہٕ۔" جناب عائشہ رضی اللہ تعالیٰ عنہا چھِ موج چٲنۍ۔ جناب زہرا سلام اللہ علیہا، حسن حسین، یِم چھِ چٲنۍ۔ پَکھ سا، یہِ سا ژٕ سون گرٕ۔ أمِس بچس پٮ۪ٹھ چھِ یہِ رحم کران جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ پنُن گرٕ چھُس نِوان۔ یَتھ منٛز تاریٖخس منٛز لیکھان کہِ رسول خدا صلی اللہ علیہ وآلہ وسلم یۄس أمۍ سٕنٛز ذمہ دٲری، أمۍ سٕنٛز تمام ذمہ دٲری رٔٹ پتہٕ جناب رسول خدا صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ ییٚمہِ دُنیا درٛاو، تَمہِ پتہٕ ہسا رٔٹ أمِس بچس أمۍ سٕنٛز ذمہ دٲری، پتہٕ درٛاو یہِ أمِس نِش، تَمہِ پتہٕ رٔٹ أمِس ذمہ دٲری حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ حدیث بآواز بلند ثواب صلوات۔ قرآن کریمس منٛز حق تعالیٰ ارشاد فرمان، "کلا بل لا تکرمون الیتیم۔" یہِ ہیٚکہِ نہٕ بٔنِتھٕے، یعنی تٔمِس کوٗتاہ یقیٖن۔ پٮ۪ٹھٕ۔ مگر أسۍ کیٛاہ کران کٲم؟ أسۍ کران یِہے کٲم کہِ أسۍ وٕچھان أمِس یتیٖمس کتٮ۪تھ چھِ جان پہم پلاٹ، أمِس یتیٖمس کتٮ۪تھ چھِ جان پہمتھ سُہ یُس نہٕ لایقہِ لگار آسہِ۔ پتہٕ چھِس کران کوٗشِش، أنٛزۍ مٔنٛزۍ ہُپٲرۍ یپٲرۍ یِوان، تَمہِ پتہٕ چھِس دستخط ہن ہٮ۪وان، وَل سا دِ سا ژٕ یوٗرۍ۔ چھِ حظ کِنہٕ کینٛہہ؟ یِم تہِ چھِ افراد دُنیاہَس منٛز گُزریمٕتۍ۔ جناب امام جعفر صادق علیہ السلام ارشاد فرماوان، ما من عبد يمسح يده على رأس اليتيم رحمة له إلا أعطاه الله بكل شعرة نورا يوم القيامة۔ امام جعفر صادق علیہ السلام ارشاد فرماوان، فرمان، یُس شخص أکِس یتیٖمس پٮ۪ٹھ اَتھٕ پھیرِ، چھِ حظ؟ ییٚلہِ یتیٖم چھُ گژھان، سُہ چھُ وَدان۔ ییٚلہِ یتیٖم چھُ کانٛہہ گژھان، یہِ چھُ غمگیٖن سپدان یا وَدِ یا کینٛہہ۔ فرمان، اَتھ أمۍ سٕنٛدِس اَتھ غمگیٖنس منٛز اگر أمِس یہِ اَتھٕ پھیرِ پٮ۪ٹھٕ کَنۍ، امام جعفر صادق علیہ السلام فرمان، ییٖتیٛاہ مَس وال أمۍ سٕنٛدِس سرس پٮ۪ٹھ آسن، أمِس یتیٖم سٕنٛدِس سرس پٮ۪ٹھ ییٖتیٛاہ مَس وال آسن، خداوند عالم روزِ قیامت، روزِ محشر، أکِس أکِس والس کرٮ۪س اکھ اکھ نوٗر عطا أمِس شخصس۔ اگر رحمت، یعنی مان، یعنی رحمُک، کرمُک اَتھٕ پھِرناوِ أمۍ سٕنٛدِس سرس پٮ۪ٹھ۔ وٕچھ تہٕ وۄنۍ یِم مَس وال، ییٚمہِ ساتہٕ مولائے کائنات امیر المومنین علی ابن ابی طالب علیہ السلامس یہِ سوال آو اَکہِ لٹہِ کرنہٕ، یاد پیوٚو أتھۍ پٮ۪ٹھ، دوٚپُس، مولا، سوال ہے، یِم ٲسۍ اَمے آیہِ سوال کران تَتھ زمانہٕ، مولا، مےٚ وَن سا ژٕ، ژٕ ما وَنکھ مےٚ اَتھ کَلَس منٛز کۭتیٛاہ مَس وال چھِ؟ مولا علی علیہ السلامن ووٚنُس، ییٖتیٛاہ آسمانَس پٮ۪ٹھ ستارٕ چھِ۔ دوٚپنَس، یِم کَتہِ ہٮ۪کَکھ بہٕ وۄنۍ گٔنٛزرٲوِتھ؟ دوٚپنَس، اَدٕ وۄنۍ کَتہِ بیٚہمَس چانہِ یہِ کَلہٕ، یعنی مَس کَلہٕ، مَس وال گٔنٛزراونہِ؟ یعنی اَمہِ آیہِ ٲسۍ افراد سوال کران۔ گوٚو، ییٚمہِ وِزِ مولائے کائنات امیر المومنین علی ابن ابی طالب علیہ السلامن فرموو کہِ آسمانس پٮ۪ٹھ ییٖتیٛاہ ستارٕ چھِ، تی چھِ، وۄنۍ وٕچھِو تُہۍ کوٗتاہ نوٗر گژھِ أمِس بندے خدایس پٮ۪ٹھ، کوٗتاہ نوٗر کرِ حق تعالیٰ پگاہ روزِ محشر عطا۔ یتھ منٛز قرآن کریمس منٛز حق تعالیٰ ارشاد فرماوان، الذين يحملون العرش ومن حوله يسبحون بحمد ربهم۔ یِم فرشتہٕ آسمانٕکۍ، ییٚمہِ ساتہٕ تِمن یہِ عرش آو دِنہٕ، یعنی عرش آو، عرش کوٚر پاک پروردگار عالمیٖنن خلق، یِم تہِ افراد تتھ، یعنی ملائک چھِ، تِم کیٛاہ چھِ؟ تِم چھِ حمد و ثنا، تسبیح و تہلیلس منٛز آسان۔ حق سبحانہ و تعالیٰ أمِس جناب رسول خدا صلی اللہ علیہ وآلہ وسلمس سوال کران، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ وَن حظ، یہِ عرش کیٛاہ چھُ؟ یہِ عرش کیٛاہ چھُ؟ اَتھ عرشس کۄس منزلہ چھِ؟ اَتھ عرشس کُس مقام چھُ؟ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم چھُ وَنان، ییٚمہِ ساتہٕ حق تعالیٰ ہن عرش خلق کوٚر، ملائکن ووٚنُن، ملائکن ہٕنٛدٮ۪ن، ییٚمہِ ساتہٕ عرش خلق کوٚر، ملائکن دیُتُن حکم، کٔمِس؟ جبرائیل امین علیہ السلامس، حضرت میکائیل علیہ السلامس، حضرت اسرافیل علیہ السلامس، عزرائیل علیہ السلامس۔ یِمن ژورن ملائکن ووٚنُن، یہِ تُلِو تھوٚد، کُس؟ عرش۔ ییٚمہِ ساتہٕ عرش خلق کوٚر پاک پروردگار عالمیٖنن۔ دوٚپنس، یہِ تُلِو تھوٚد، تَمہِ پتہٕ تھٲیِو تِمن ملائکن ہٕنٛدٮ۪ن شانن پٮ۪ٹھ، یِمن ہٕنٛز تٔمۍ نشاندہی دِژ۔ تاریخس منٛز لیکھان کہِ جبرائیل امین علیہ السلامن ییٚمہِ ساتہٕ اَتھ أکِس کوٗنس پٮ۪ٹھ، ژور ملائک چھِ، أکِس کوٗنس پٮ۪ٹھ ییٚمہِ ساتہٕ أمۍ اَتھ تھپھ کٔر، تھوٚد تُلُن، اَتے ووٚنُن سبحان اللہ، ذِکر کٔرٕن سبحان اللہ۔ جبرائیل امین علیہ السلام۔ ییٚمہِ ساتہٕ میکائیل علیہ السلامن بیٛاکھ کوٗنس پٮ۪ٹھ تھپھ، بیٚیِس کوٗنس پٮ۪ٹھ تھپھ کٔر، تھوٚد تُلُن، ووٚنُن الحمدللہ۔ حضرت اسرافیل علیہ السلامن ییٚمہِ ساتہٕ بیٚیِس کوٗنس پٮ۪ٹھ تھپھ کٔر، أمۍ کوٚر لا الہ الا اللہ۔ ییٚمہِ ساتہٕ عزرائیل علیہ السلامن یہِ تھوٚد تُل بیٚیِس کوٗنس نِش، یعنی ژورن کوٗنن آیہِ أمۍ اَتھ تھپھ کرنہٕ، تَمہِ پتہٕ آو تھوٚد تُلنہٕ۔ حضرت عزرائیل علیہ السلامن ووٚن اللہ اکبر۔ یہِ عرشِ عظیٖم ییٚلہِ وۄنۍ پھیٚکٮ۪ن پٮ۪ٹھ تھووُکھ، یِمن حاملانِ عرشن، یِمن گوٚو یہِ واریاہ بوٚڑ، گویا کہِ یِم چھِ تھر تھران، یِمن گٔے تھر تھر، یعنی تھر تھر گٔے، یِمن گوٚو واریاہ سنگیٖن گوٚو یہِ عرش یِمن پٮ۪ٹھ۔ دوٚپُس، بارِ الٰہا، أسۍ ہٮ۪کو نہٕ وۄنۍ یہِ بار ژٲلِتھ کینٛہہ۔ خداوندِ عالمن ووٚنُکھ، خبردار، یہِ مہٕ ؤنِو، بہٕ دِمو سۄ ذِکِر، سۄ ذِکِر کٔرِو تُہۍ، ییٚمہِ سۭتۍ یہِ پوٗرٕ بار تُہنٛدِ خٲطرٕ اکھ سہل تہٕ آسان گژھِ۔ تُہۍ دٔپِو، تا روزِ قیامت کیٛاہ، تَمہِ پتہٕ تہِ ییٖتِس کالس یہِ عرش چھِ، تیٖتِس کالس ہٮ۪کو أسۍ یہِ کاندن پٮ۪ٹھٕ، یعنی پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھٕ۔ کَمہِ سۭتۍ؟ تَمہِ ذِکرِ سۭتۍ۔ ہیٚکہِ بآوازِ بلند صلوات صلوات۔ ذِکِر کیٛاہ وۄنۍ پاک پروردگار عالمیٖنن یِمن حاملانِ عرشن؟ دپان پٔرِو، لا حول ولا قوة الا باللہ العلی العظیم۔ ہدے بآواز بلند صلوات صلوات۔ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، فرماوان، یُس تہِ شخص ذِکِر یہِ پرِ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ یُس تہِ شخص یہِ اکھ ذِکِر آسہِ اکہِ لٹہِ پران، کٔژِ لٹہِ؟ اکہِ لٹہِ یُس یہِ ذِکِر پرِ، خاتم المرسلین رحمت للعالمین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، ییٖتیٛاہ ثواب یہِ عرش تُلنس پٮ۪ٹھ ٲسۍ یِمن ملائکن، ییٖتیٛاہ ثواب جبرائیل، میکائیل، اسرافیل، عزرائیل، یِمن یِم ثواب اللہ تعالیٰ ہن عطا کٔرۍ یہِ تُلنس منٛز، تھاونس پٮ۪ٹھ پتہٕ یِمن حاملانِ عرشن، ییٖتیٛاہ ثواب چھِ تٔمِس بندے خدایس میلان، یُس یہِ ذِکِر اکہِ لٹہِ پرِ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ ولا حول ولا قوة الا باللہ العلی العظیم۔ عرش، یِہوٚے عرش، یہِ عرشٕچ عظمت، عرشٕچ منزلت۔ لیکھان أکۍ فرشتن ووٚن جناب پاک پروردگار عالمینس، دوٚپنس، بارِ الٰہا، بارِ الٰہا، بہٕ چھُس یژھان بہٕ وٕچھٕ ہا چانہِ اَمہِ عرشٕچ عظمت۔ کَمِچ؟ عرشٕچ عظمت وٕچھٕ ہا بہٕ، عرشُک مقام وٕچھٕ ہا بہٕ۔ پاک پروردگار عالمن ووٚنُس، ناممکن چھُ۔ فرشتہٕ کیٛاہ چھُس وَنان؟ دَپُس، بارِ الٰہا، مےٚ چھِ 1000 پر۔ کۭتیٛاہ پر چھِم؟ 1000 پر۔ اکھ پر چھِ 1000 ؤریَس، یَتھ جایہِ 1000 ؤری لَگہِ، اَکہِ پَرٕ سۭتۍ چھُس بہٕ سُہ أکسٕے وُڈوَس منٛز طے کران۔ أکسٕے ؤریَس منٛز چھُس بہٕ یہِ، یعنی أکسٕے مِنٹَس منٛز یا أکِس یہِ اَمہِ پَرٕ سۭتۍ یہِ طے کران۔ بہٕ کیٛازِ ہٮ۪کہٕ نہٕ أمِس اَتھ یِمَن ساسَن پَرَن یُن؟ یعنی أمِس اَتھ منٛز یہِ دَپان، بہٕ کیٛازِ ہٮ۪کہٕ نہٕ کٔرِتھ؟ نہ، مےٚ دِ توفیٖق۔ پاک پروردگار عالم چھُس وَنان، اگر ساسَن ؤرِین تہِ ژٕ پَکَکھ، کینٛہہ ہٮ۪کَکھ نہٕ اَتھ اَکہِ پِلرٕ پٮ۪ٹھٕ بیٚیِس پِلرَس وٲتِتھ۔ پاک پروردگار عالم چھُس وَنان، ژٕ ہٮ۪کَکھ نہٕ وٲتِتھ، نامُمکِن چھُ۔ یِم چٲنۍ پر، یِم چھِ سمندر کِس آبہٕ کِس أکِس قطرس برابر۔ ژٕ کیٛاہ ہٮ۪کَکھ یہِ طے؟ نہ حظ، بارِ تعالیٰ، نہ، یہِ کِنہٕ پتہٕ وۄنۍ، نہ حظ، بہٕ حظ کَرٕ، نہ حظ، بہٕ حظ کَرٕ۔ دوٚپُس، اچھا، نیر گژھ، کر وُڈو۔ یہِ روٗد وُڈو کران، کران، کران روٗد وُڈو۔ یہِ صفت جناب پاک پروردگار عالم، یہِ تھوٚک سفر کران کران۔ اَمہِ پتہٕ چھُس اللہ تعالیٰ بیٚیہِ تٔمِس 100,000 پر یِتھی ہی عطا کران۔ اوٚتام کۭتیاہ ٲسِس؟ ساسٕے پر۔ یِمن ؤرین ہٕنٛز مسافت اوس أکسٕے منٹس منٛز یا أکِس سیکنڈس منٛز طے اَکہِ پَرٕ سۭتۍ کران۔ وۄنۍ کوٗتاہ کٔرِس پاک پروردگار عالمیٖنن عطا؟ 1,00,000 پَر کٔرنس عطا۔ دوٚپنس، نیر کر وُڈو، توتہِ ہٮ۪ککھ نہٕ ژٕ اَکہِ پِلرٕ پٮ۪ٹھٕ بیٚیِس پِلرس وٲتِتھ۔ یہِ روٗد وُڈو کران، وُڈو روٗد کران۔ اَمہِ پتہٕ ییٚلہِ عاجز گوٚو، 2,00,000 ؤرین روٗد وُڈو کران۔ کٔژَن لَچھَن ؤرین؟ 2,00,000 ؤرین روٗد وُڈو کران۔ دَپان اوس، خدایا، بہٕ گوٚژھُس اَکہِ پِلرٕ پٮ۪ٹھٕ بیٚیِس پِلرس تل واتُن۔ ییٚلہِ تھٔکِتھ ژھیٚنِتھ پیوٚو، اَتے ووٚنُس پاک پروردگار عالمیٖنن، دوٚپنس، اے میانہِ فرشتہٕ، ژٕ چھُکھا تمنا کران تمہِ عرشِ مبیٖنُک، تمہِ عرشِ مقامُک، یُس عرش مےٚ بنوو، یُس عرش مےٚ خلق کوٚر؟ کمہِ سۭتۍ؟ کمہِ سۭتۍ کوٚرُم خلق؟ نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، نوٗرِ علی مرتضیٰ علیہ السلام، نوٗرِ حسن مجتبیٰ، نوٗرِ فاطمۃ الزہرا، نوٗرِ حسین علیہ السلام۔ مےٚ تہٕ پاک پروردگار عالم چھُس وَنان، اے میانیو ملائکہٕ، مےٚ تہٕ یِمن پنجتنِ پاک علیہ السلامن ورٲے چھُنہٕ کٲنٛسہِ ہُنٛد طاقت اَمہِ عرشٕچ عظمت تہٕ مقام سمجھنُک۔ بس عزیزانِ گرامی، اَتھ یہِ ؤنِتھ، یہِ بوٗزِتھ، کٔر پتہٕ ذِکِر أمۍ ملائکن، دوٚپُن، سبحان من لا غایة لعظمة عرشه۔ خدایا، حقیقتاً اَمہِ عرشٕچ عظمت چھُکھ ژٕے زانان، بیٚیہِ تِم پنجتنِ پاک علیہ السلام۔ یِمن پنجتنِ پاک علیہ السلامن ہٕنٛدِ برکت، یِمن پنجتنِ پاک علیہ السلامن ہٕنٛدِ مقامہٕ أسۍ وٕنکٮ۪ن زِندٕ چھِ۔ عزیزو، یِہوٚے مجالس المتقینس منٛز لیکھان، انس بن مالک، رسول خدا صلی اللہ علیہ وآلہ وسلم ہسا ووٚن اَمہِ پتہٕ، فرمووُن کہِ مےٚ ہسا کوٚر یِہوٚے سوال عرشُک خداوند عالم جبرائیلس، جبرائیلن کوٚر میکائیلس، میکائیلن کوٚر اسرافیلس، اسرافیلن ووٚن خداوند عالمس، خداوند عالمن کوٚر پنُن علم بیان۔ دوٚپنس جوابس منٛز، دوٚپنس، اتھ ہسا چھِ مےٚ 360 ستوٗن۔ کٔژ ستوٗن؟ 360 ستوٗن۔ کۭتیاہ؟ یعنی 360,000 آسمانن برابر چھُ اکھ ستوٗن۔ کوٗتاہ؟ اکھ ستوٗن۔ أکِس ستوٗنس تل ہسا چھِ 60,000 گُنہٕ ہسا چھِ یِم اَمہِ کھۄتہٕ بوٚڑ۔ ہر شہرس منٛز ہسا چھِ 60 صحرا، ہر صحراہس منٛز ہسا چھِ 60,000 عالم۔ ہر عالم ہسا چھُ، أکِس عالمس چھنہٕ بیٚیہِ عالمٕچ خبر کِہیٖنۍ۔ مگر عزیزو، یِہوٚے عرشِ عظیٖم، ییٚمِچ بہٕ ذِکِر اوسُس کران، ییٚمِچ عظمت مےٚ بیان کٔر تُہٕنٛدِس خدمتس منٛز، یہِ عرشُک مقام، یُس نوٗرِ پنجتنِ پاک علیہ السلام سٕنٛدِ اَمہِ سۭتۍ خلق کوٚر پاک پروردگارِ عالمیٖنن۔ أتھۍ عرشس، اَتھ عظمت وٲلِس عرشس، اَتھ چھِ ترٛیٚیہِ لٹہِ زلزلہٕ گژھان۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ چھِ اَتھ زلزلہٕ گژھان۔ اکھ، عزیزو، ییٚمہِ ساتہٕ کانٛہہ شخص توبہٕ چھُ کران، اَمہِ توبہٕ وِزِ چھُ اَتھ عرشس زلزلہٕ گژھان۔ دوٚیِم، ییٚمہِ ساتہٕ تہِ کٲنٛسہِ زَنہِ طلاق چھِ گژھان، اَتھ عرش چھِ نٹان، عرشس چھِ دٕنَن گژھان۔ مگر آز کل کِس یِتھِس دورس منٛز وٕچھِو تُہۍ، معموٗلی پیٖنتٮ۪ن پٮ۪ٹھ، معموٗلی بہانن پٮ۪ٹھ، معموٗلی بہانن پٮ۪ٹھ چھِ طلاق گژھان، یَتھ پیغمبر خدا یِمے پنجتنِ پاک علیہ السلام سٮ۪ٹھاہ ممانعت چھِ کران۔ نہ معموٗلی، پتہٕ تَوَے وَنان، دَپان پیغمبر خدا صلی اللہ علیہ وسلمس نِش جناب جبریل امین علیہ السلام فرماوان، دَپان مےٚ ہسا چھِ مےٚ ہسا چھُ یعنی انصاف یِوان، مےٚ چھُ سٮ۪ٹھاہ یہِ انصاف یِوان ٲخر زمان کٮ۪ن تِمن مستوٗراتن پٮ۪ٹھ ہسا چھُ مےٚ رحم یِوان کہِ تِمن ہسا آسان معموٗلی پیٖنتٮ۪ن پٮ۪ٹھ، معموٗلی بہانن پٮ۪ٹھ آسہِ تِمن طلاق گژھان۔ اَمہِ طلاق وِزِ چھِ یہِ عرش نکار۔ ترٛیٚیِم، ییٚلہِ یتیٖمس پٮ۪ٹھ ظُلم چھُ گژھان، ییٚلہِ یتیٖمس پٮ۪ٹھ ظُلم چھُ گژھان، ییٚلہِ یتیٖمس کانٛہہ اذیت چھُ واتناوان۔ عزادارانِ حسین، یِتھ کٔنۍ قرآن چہِ آیتہِ مےٚ تۄہہِ برونٛہہ کَنہِ بیان کٔر، خداوندِ عالم کوٗتاہ تاکیٖد کران کہِ فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ۔ تہٕ ییٚلہِ تہِ کانٛہہ یتیٖم تۄہہِ لٔبوُن، ییٚلہِ تہِ کانٛہہ یتیٖم تۄہہِ نِش گُزرِ، تٔمِس پٮ۪ٹھ نہ گژھِ نہٕ قہر کرُن، تٔمِس پٮ۪ٹھ گژھِ رحم کرُن۔ کہِ قرآنِ مجیدس منٛز، وَبِالْوَالِدَيْنِ إِحْسَانًا وَذِي الْقُرْبَى وَالْيَتَامَى وَالْمَسَاكِينِ۔ کۭژاہ قرآن چہِ آیتہٕ چھِ یِمن یتیٖمن پٮ۪ٹھ۔ بیٚیہِ جایہِ فرماوان کہِ جناب امام محمد باقر علیہ السلام فرماوان، یُس تہِ کانٛہہ زبٲنہِ سۭتۍ اذیت واتنایہِ یا اتھو سۭتۍ اذیت واتنایہِ یتیٖمس، فرماوان، روزِ محشر گژھِ یہِ زٮ۪و تٔمِس کھۄرن تام زیچھِ، بیٚیہِ مۄٹہِ یہِ تیٖتۍ اتھ آسہِ عذاب گژھِ أمِس نازل، یِمن اتھن گژھٮ۪س عذاب نازل۔ امام محمد باقر علیہ السلام فرماوان، یہِ شخص ہسا آسہِ پتہٕ ونان، یہِ زٮ۪و، یہِ نِمہٕ ہا بہٕ واپس وۄنۍ۔ یہِ زٮ۪و، یہِ نِمہٕ ہا بہٕ واپس۔ نہ ہیٚکہِ یہِ واپس نِتھ تہِ اور نہ ہیٚکہِ یہِ ہِلرٲیِتھ، تِکیٛازِ کہِ تیُتھ آسہِ تٔمِس عذاب اتھ زیٚوِ آسان، یُس یتیٖمس پٮ۪ٹھ زیٚوِ رنٛگہِ کیٛاہ اذیت واتنایہِ۔ عزیزانِ محترم، عزیزو، دوستو، کِنہٕ تُہۍ راتھ ٲسِو بوزان جناب مسلم بن عقیل علیہ السلام سُنٛد یُس مےٚ ذِکِر کٔر، مگر أمۍ سٕے ٲسۍ نہ زٕ اولاد۔ أمِس ٲسۍ نہ زٕ اولاد۔ یِم زٕ اولاد ییٚمہِ ساتہٕ ژھٮ۪نہٕ گٔے مسلم بن عقیل علیہ السلامس، عزادارانِ حسین، ییٚمہِ ساتہٕ یِم ژھٮ۪نہٕ گٔے، تاریٖخس منٛز لیکھان کینٛہہ دَپان أکِس ؤرِیَس ٲسۍ قید تھاوان۔ دَپان أکِس ؤرِیَس۔ یا کیٛاہ آسہِ نہٕ، تاریٖخ چھِ مُختٔلِف، مگر یِمَے مسلم بن عقیل علیہ السلام سٕنٛدۍ بَچہٕ زٕ، ییٚمہِ ساتہٕ اَتھ قیدَس منٛز أکِس ؤرِیَس، اَکھ ؤری گوٚو، اَمہِ پَتہٕ ووٚن بٲے بٲے، یِم 7 پٮ۪ٹھٕ 8 ؤری ٲسۍ، یعنی اَکھ اوس 7 وُہُر، بیٛاکھ اوس 8 وُہُر۔ عزادارو، ییٚمہِ ساتہٕ أمۍ بٔڑۍ بٲے ووٚن، لۄکٕٹۍ بٲے ووٚن بٔڑِس بٲیِس، بایا، بایا، وۄنۍ وَنتہٕ مےٚ، وۄنۍ وَنتہٕ مےٚ، أسۍ کۭتیٛاہ کال روزو وۄنۍ یَتھ قیدَس منٛز؟ أسۍ چھِنہ ییٚتی، اَسہِ چھِنہٕ بابہٕ آو نہ سون مارنہٕ، بابہٕ سون تٔمِس آو نہ سَر جُدا کرنہٕ، أسۍ چھِنہ یتیٖم، یِم چھِنہ قرآن پَران، یِم چھِنہ قرآن پَران، یِمو چھِنہ قرآنَس پٮ۪ٹھ ایٖمان کوٚرمُت، یِم چھِنہ قرآنَس پٮ۪ٹھ پَران، وَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ۔ یِم کیٛازِ اَسہِ یتیٖمَن پٮ۪ٹھ یہِ عذاب کران؟ یِم کیٛازِ اَسہِ پٮ۪ٹھ یہِ ستم کران؟ دوٚپنَس، نا، وَلہٕ وٕچھو وۄنۍ۔ دوٚپُس، وَلہٕ بہٕ وَنہٕ ییٚمِس، یُس یہِ اَمہِ جیلُک دربان چھُ، أمِس وَنہٕ ہا بہٕ، أمِس وَنہٕ ہا بہٕ۔ دَپہَس، أسۍ کَرو أمِس سوال۔ یُتھُے یہِ صُبحن آو، أمِس دوٚپ أمۍ، ژٕ چھُکھا پیغمبر صٲب زانان؟ دوٚپنَس، کیٛازِ نہٕ؟ أسۍ چھِ تٔمۍ سُنٛدُے کلمہٕ پَران، لا الہ الا اللہ محمد رسول اللہ۔ دوٚپنَس، اچھا، مےٚ وَن ژٕ، علی مرتضیٰ علیہ السلام چھِ نا زانان؟ دوٚپنَس، کیٛازِ نہٕ؟ بہٕ چھُس تٔمۍ سٕنٛز گرد، بہٕ چھُس تِہنٛزن پاین ہٕنٛز گرد۔ تِمو ووٚنُس، أسۍ چھِ مسلم بن عقیل علیہ السلام سٕنٛدِ فرزند زٕ۔ اَتے لوٚگ یہِ زارٕ زارٕ وَدنہِ، یہِ دربان لوٚگ زارٕ زارٕ وَدنہِ۔ یہِ چھِ زبردست وَدان، اَمہِ پَتہٕ چھِ یِہنٛدٮ۪ن پاین پٮ۪ٹھ۔ تُہۍ ؤنِو، مےٚ کیٛاہ حُکُم چھُ؟ مےٚ ؤنِو، بہٕ کیٛاہ کَرٕ؟ وَلہٕ بہٕ ترٛاوو یَلہٕ۔ بیٚیہِ ؤنِو مےٚ، مےٚ ٲسوٕ نہٕ پَے آز تام تُہۍ چھِو اولادِ رسول، تُہۍ چھِو یتیٖم، مےٚ دیٖزیو معٲفی، زار زار ووٚد أمۍ۔ ہاے واویلا عزادارانِ حسین، ییٚلہِ رٲژ ہٕنٛدِ اندھیری منٛز ژَلہٕ ترٛٲیِن مسافر، مسافر ٲسۍ نا، یِم ٲسۍ نا پردیسی، یِمن ما ٲس یِمن وتن ہٕنٛز پَے، وَتھ ما ٲسۍ زانان؟ عزادارانِ حسین، وَتہٕ ہایہَکھ بابہٕ، سُہ اوس حق، سُہ اوس شہیٖد آمُت کرنہٕ۔ عزادارانِ حسین، ہاے واویلا، وَتہٕ ہایا ہانی بن عروہ، تٔمۍ سُنٛد سر تہِ آیو جُدا کرنہٕ۔ عزادارانِ حسین، یِمے چھِ رٲژ ہٕنٛدِ اندھیری منٛز اَکہِ کوچہِ نیران، بیٚیِس کوچَس اَژان، اَکہِ کوچہِ اَژان، بیٚیِس کوچَس نیران۔ ٲخٕر کار ییٚلہِ گاش پھوٚل، یِم گٔے أکِس گرس، أکِس کُلِس پٮ۪ٹھ گٔے سوار۔ یہِ ہسا اوس کلیٖلِس نزدیٖک۔ حارثس یۄس زوجہ چھِ آسان، أمِس چھِ کنیٖز آسان گرِ۔ أمِس کنیٖز چھِ یہِ سوزان، دَپان چھُس، "گژھ اَن آب۔" ییٚمہِ ساتہٕ اَتھ کلیٖلِس نِش چھِ واتان، اَتہِ چھِ یِمن یتیٖمن دۄن وٕچھان نالہٕ ووٚتھ کٔرِتھ۔ دوٚپُکھ، "تُہۍ کم چھِو؟" یِمو دوٚپُس، "أسۍ چھِ مسلم بن عقیل علیہ السلام سٕنٛدِ فرزند زٕ۔ سون بابا آو شہیٖد کرنہٕ، سون بابا آو شہیٖد کرنہٕ۔" أمۍ تِم نی یِم بچہٕ زٕ، دوٚپنَس، "تُہۍ یِیِو جلدی، میٲنۍ مالکِنۍ یۄس چھِ، سۄ چھِ زہراہس مانان، سۄ چھِ اولادِ رسولن احترام کران، تٔمِس چھِ اولادِ رسولن سۭتۍ سخ محبت، سۄ ونِوٕ تۄہہِ زُو ؤلِو یِیِو مےٚ سۭتۍ۔" اَمہِ پتہٕ نِیِن گرٕ۔ ییٚلہِ حارث سٕنٛدِ زوجہ وٕچھ، اَتے ترٛووُن جاے نماز پتھر اَتھ گرس منٛز، سجدے شکر دیُتُن انجام، نمازِ زٕ رکعت پرِ۔ دوٚپُن، خدایا، خدایا، بہٕ چھَس ییٖژ خۄش نصیٖب، میٲنِس گرس منٛز آیہِ اولادِ رسول سٕنٛدِ اولاد، میٲنِس گرس منٛز آیہِ یتیٖم۔ اَتے روٗز زبردست کھڑا، احترام روٗز کران، مگر أمِس ٲس نہٕ پَے، یہِ شوہر یُس ملعوٗن آسہِ اورٕ پکان، سُہ چھُ یِہنٛدسٕے تلاشس منٛز۔ آزاد آو، ییٚلہِ حارث ووت، ییٚلہِ حارث آو، اَتے ووت گرٕ۔ أمِس چھِ شانش کھٔژمٕژ، أمِس چھِ یہِ زوجہ وَنان، دَپان چھِس، "حارث، ژےٚ کیٛازِ شانش آز؟ ژٕ کیٛازِ آز پریشان؟" دوٚپنَس، ابن زیادن چھِ انعام تھوٚومُت۔ بچہٕ زٕ چھِ ژٔلمٕتۍ قید خانہٕ منٛز۔ تٔمۍ چھُ بوٚڑ بارٕ انعام تھوٚومُت۔ تٔمۍ چھُ دوٚپمُت، یُس یہِ اَنہِ، تٔمِس دِمو انعام۔ بہٕ اوسُس تِمَے ژھانٛڈان، بہٕ اوسُس، اگر بہٕ لَبہٕ، مےٚ میلہِ انعام۔ اَتے گٔے أمِس سٕنٛدِس زوجس، أمِس گٔے دٕنَن۔ دوٚپنَس، کیٛاہ گوٚے؟ تِمَے اولادِ رسول چھِ، ژےٚ کلمہٕ گوے رسول چھُکھ، ژےٚ رسول سُنٛد دعویٰ دار چھُکھ، ژےٚ کیٛاہ گژھی اَمہِ انعامہٕ سۭتۍ؟ ژےٚ چھی نا خوف خداے سُنٛد؟ آزاد آو۔ اَتے دوٚپنَس، کر ژھۄپہٕ، ژےٚ چھی نہٕ اَتھ سۭتۍ کینٛہہ۔ یہِ لوٚگ شۄنٛگنہِ، نِندٕر کَتہِ یِیَس؟ نِندٕر کَتہِ یِیَس؟ أمِس چھِنہٕ انعامٕچ لالٕچ، أمِس چھِنہٕ درہم دینارن ہٕنٛز لالٕچ۔ اَتے چھِ أمِس شاہ کھسنٕچ تہٕ وسنٕچ آواز گژھان حُجرٕ منٛز۔ ییٚلہِ آواز گٔے، چھِ أمِس پننِس زوجس وَنان، ییٚتہِ چھِ مےٚ باسان کم تام چھِ۔ دوٚپنَس، نہ، ییٚتہِ چھِی نہٕ کٕہٕنۍ۔ یہِ چھِ أمِس وَنان، دوٚپنَس، مےٚ چھُ باسان۔ یُتُے یوت وَنُن، بوٚڑ بوے گوٚو بیدار نِندرِ منٛز، لۄکُٹ بوے روٚٹُن نالہٕ وَتہِ، بَڑِ بَڑِ چھِ باکہٕ دِوان۔ دوٚپنَس، بایا وۄتھٕ، بایا وۄتھٕ، ژٕ کیٛازِ چھُکھ مےٚ شیٚنگِتھ چھُکھ مےٚ وۄتھٕ؟ دوٚپنَس، کیٛازِ؟ دوٚپنَس، علی مرتضیٰ وُچھُم، سُہ وُچھُم مےٚ دوران دوران یِوان، وَلہٕ بہٕ چھُسَے کھوٚنہِ ییٚلہِ نَرِ وُچھُم داران۔ پَنُن مسلم بن عقیل بابا وُچھُم، سُہ اوسُم دَپان، ؤلِو جلدی، تُہۍ چھِو شیٚنگتھٕے، بہٕ چھُسو پیاران۔ یُتُے یوت ووٚن یہِ بَڑِ باکہٕ ییٚلہِ بوزِ حارثن، أمۍ کٔر یِمَن مَستَس تھپھ، دۄنوٕنی بَچَن معصوٗمَن کٔرِن نٮ۪بَر۔ اَمہِ مکانہٕ منٛز تھٲیِن راتَس پَتہٕ نیٚبرٕ کَنہِ کُلِس گٔنٛڈِتھ۔ ییٚلہِ صُبح کوٚر آرامٕچ نِندٕر ترٛٲوٕن، اوٚتانۍ ما ٲسٕس نِندٕر یِوان حارثَس لعیٖنَس؟ اوٚتانۍ ٲسٕس نہٕ نِندٕر یِوان۔ وۄنۍ ترٛٲوٕن نِندٕر۔ ییٚلہِ ووٚتھ صُبحٲے دروازٕ مُژرووُن، غلامَس ووٚنُن، غلام چھِ سیاہَن آسان، أمِس غلامَس ووٚنُن، یہِ رَٹھ تلوار، مےٚ وَن کر سر جُدا۔ غلام گوٚو، أمۍ تُج تلوار۔ ییٚلہِ تلوار تُجِن، بٔڑِس بٲیِس نزدیٖک گوٚو، بٔڑۍ بٲے ووٚنُس، دوٚپنَس، چٲنۍ مشابہت چھِ، ژےٚ چھے شکل رلان بلالَس سۭتۍ۔ ژٕ کِتھ پٲٹھۍ چھُکھ بلال زانان؟ ژٕ کِتھ پٲٹھۍ چھُکھ بلال زانان؟ دوٚپُس، تِکیٛازِ کہِ سُہ اوس سٲنِس جدس رسوٗلِ خۄدایَس ٲس تٔمۍ سٕنٛز آذان سٮ۪ٹھاہ پسنٛد۔ دوٚپنَس، تُہۍ چھِوا سُہ جد؟ تُہۍ چھِوا اولادِ رسوٗل؟ یُتُے یوت بوزُن، شمشیر ترٛٲوٕن پتھر، تُجِن وۄٹھ لٲجِن فراتس منٛز۔ دوٚپُن، بہٕ چھُس کران پنُن برداشت، مگر اولادِ رسول تہٕ یِم لۄکٕٹۍ یتیٖم کرکھ نہٕ بہٕ پننہِ اتھٕ سۭتۍ قتل۔ عزادارانِ حسین، یہِ اوس مےٚ قرآن پرن وول، یِم ٲسۍ مےٚ مُسلمان، توے اوس یہِ بوٚڑ بوے بار بار وَنان، کیٛاہ یِم مُسلمان چھِنہ قرآن پران؟ اگرچہِ کیٛاہ تہِ آسہِ، مگر قرآنس منٛز چھُ مےٚ لیکھِتھ، فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ۔ بایا، لۄکُٹ بوے وَنان بٔڑِس بٲیِس، بایا، أسۍ چھِنہ یتیٖم، اَسہِ پٮ۪ٹھ کیٛازِ یِم یوٗت ظُلُم کران؟ عزادارانِ حسین، أمۍ سٕنٛز زوجہ آیہِ، یہِ کنیز آیہِ، یِم چھِ زارٕ پارٕ کران، مگر أتھۍ اثناہس منٛز چھِ یہِ اکھ حملہٕ کران۔ پننہِ زوجہ پٮ۪ٹھ، مگر اَتہِ چھِ کنیز یِوان، تٔمِس چھِ یہِ شمشیر یِوان، سۄ تہِ چھِ اَتھ منٛز مران۔ مگر عزادارانِ حسین، اَتے چھِ واریاہ کَتھٕ کران یِم بچہِ زٕ حارثس سۭتۍ۔ مگر ٲخٕر کار دوٚپُس، ترٛاو وۄنۍ یہِ۔ أسۍ حض چھِ اولادِ رسول، أسۍ نہ ژلو نہٕ، أسۍ کوٚت ژلو؟ کوٗتاہ ژلو؟ کوٗتاہ ژلو؟ اَسہِ کۭژاہ ہٮ۪کتھ چھِ؟ أسۍ ہے لۄکٕٹۍ چھِ۔ یہِ چھُ 8 وُہُر، بہٕ چھُس 7 وُہُر، ترٛاو وۄنۍ یَلہٕ۔ دِکھ نا مۄہلت، أسۍ پَرہو نٮ۪مازِ زٕ رکعت، شُکران چھِ۔ آز نٮ۪مازِ زٕ رکعت پَرِ۔ بہٕ وٕچھِ، اگر یِم نٮ۪مازِ زٕ رکعت تۄہہِ بچاونو، نیٖرِو پٔرِو۔ مگر عزادارو، یِمو ووٚنُس، أسۍ نَے چھِنہٕ اَمہِ موٗجوٗب پَران، خۄداے بچایہِ اَسہِ۔ نہ، أسۍ چھِ شُکُر کران خۄدایَس کُن، خۄدایا، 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 ژٕ روٗزِ گواہ، یتیٖمَس پٮ۪ٹھ کوٗتاہ ظُلُم چھُ وٕنکٮ۪ن گژھان۔ عزادارانِ حسین، یِہوٚے بوٚڑ بوے آو، لۄکٹِس بٲیِس دَپان چھُس، دَپان چھُ بوٚڑ بوے، دَپان چھُس، وۄنۍ اگرے ژےٚ مارنی چھی أسۍ، شمشیر سۭتۍ سر چھِ جُدا کرنی۔ مےٚ کٔرۍزِ گۄڈٕ ژٕ شمشیر سۭتۍ سر جُدا، کیٛازِ بہٕ چھُس نہٕ یژھان بہٕ وٕچھٕ پنُن لۄکُٹ بوے، أمِس سر جُدا گژھان۔ واے، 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 واے۔ بہٕ چھُس یتیٖم زٕ۔ دَپان چھُس، بہٕ چھُس نہٕ یژھان، بہٕ چھُس نہٕ یژھان کہِ بہٕ وٕچھِ لۄکٹِس بٲے سُنٛد سر جُدا گژھُن۔ لۄکُٹ بوے چھُس وَنان، اے حارث، اے بہٕ کرا بوٚڑ بوے مےٚ برٛونٛہہ کَنہِ أمِس سر جُدا گژھُن۔ عزادارانِ حسین، ٲخٕر کار چھُ یہِ حارث لعین، یہِ چھُ تُلان، مگر لۄکُٹ بوے چھُ أچھَن پٮ۪ٹھ پٔٹ تھاوان، اَتھٕ تھاوان۔ ییٚلہِ اَتھٕ تھووُن، اَتھٕ تھووُن پنٛنٮ۪ن چشمَن پٮ۪ٹھ، باسان اَتھٕ تھوومُت۔ مگر عزادارو، ییٚلہِ بٔڑِس بٲیِس سر آو جُدا کرنہٕ، عزادارانِ حسین، ییٚلہِ تہِ کٲنٛسہِ اَمہِ عنوان چھِ یِوان سر جُدا کرنہٕ، تٔمۍ سُنٛد چشمہٕ چھُ واہ روزان۔ عزادارو، أمۍ بٔڑۍ بٲے ما آسہِ ہا نٮ۪مازِ منٛز دُعا کوٚرمُت، خدایا، خدایا، اگر حارث مےٚ سر جُدا کرِ، خدایا، میانہِ چشمہٕ گژھن نہٕ واہ روزنہِ۔ بہٕ گوٚژھُس نہٕ لۄکٹِس بٲے سُنٛد سر جُدا وٕچھُن گژھان۔ عزادارانِ حسین، یِہوٚے بوٚڑ بوے، ییٚمہِ ساتہٕ دَپان، ییٚمہِ ساتہٕ یہِ سر سایڈس تھوٚوُن، أمِس بٔڑِس بٲے سُنٛد بدن تُلُن، یہِ ترٛووُن فراتس کُن۔ یِم لۄکٕٹۍ بٲے بارٕنۍ زٕ، ؤریَس ٲسۍ قٲد خانَس منٛز، ؤریَس ٲسۍ نہٕ قٲد خانَس منٛز۔ یِم آسن ہا الگ الگ شۄنٛگان، یِم آسن ہا دوٗر روزان، نہ، بلکہِ یِم آسن ہا نالہٕ کٔرِتھ روزان اَتھ قٲدَس منٛز۔ عزادارو، تاریٖخَس منٛز لیکھان، ییٚلہِ بٔڑِس بٲے سُنٛد بدن فراتَس منٛز ترٛووُن، سُہ چھُنہٕ نیران تَمہِ فراتہٕ نِش۔ سُہ درٛاو سُہ بدن تَتٮ۪ن فراتَس پٮ۪ٹھ۔ عزادارو، ییٚلہِ لۄکٹِس بٲے سُنٛد سر جُدا آو کرنہٕ، أمۍ سُنٛد بدن ترٛووُن فراتَس منٛز۔ عزادارو، تِتھ پٲٹھۍ قٲدَس منٛز ٲسۍ نالہٕ پوٚت کٔرِتھ شۄنٛگان۔ عزادارو، یِتھَے پٲٹھۍ کوٚر یِمو دۄیو بدنو نالہٕ پوٚت۔ یِم ٲسۍ یتیٖم مسلم بن عقیل علیہ السلام سٕنٛز عزادارو۔ بیٛاکھ یتیٖم، یِمَے سر، یِمَے سر، یِم ییٚلہِ آسن وٲتمٕتۍ یِم زیادس نِش، یِمن ما آسہِ ہے دِمشقس پٮ۪ٹھ، دِمشقس پٮ۪ٹھ ما آسہِ ہے تتھ دروازس پٮ۪ٹھ بابہٕ سٕنٛز بوے آمٕژ، یِمن سرن ما آسہِ ہے بوے آمٕژ۔ عزادارو، بابہٕ سٕنٛدِ سرٕچ، ییٚمہِ ساتہٕ مسلم بن عقیل علیہ السلام سُنٛد سر آو واتناونہٕ، تٔمۍ لعینن کوٚر حُکُم، دِمشق کِس دروازس پٮ۪ٹھ تھٲیِوُن یہِ اویزان۔ یِمن ما آسہِ ہے بوے آمٕژ۔